کتابن منٛز چھُ لیکھِتھ، عوام چھُ سمجھان ماہِ مبارکس منٛز چھِ زٕ کامہِ کرنہِ، اکھ چھُ روزُن دۄہس فاقہٕ روزدر، بیٚیہِ چھِ پرٕنۍ تراویح، اتہِ علاوٕ چھُنہٕ کرنٕچ ضروٗرت۔ فرمووُکھ نہ، ماہِ مبارک چھُ وصوٗل کرُن۔ وصوٗل کرنُک معنی گوٚو امیُک اکھ منٹ تہِ گژھِ نہٕ ضایع گژھُن کینٛہہ۔ باغس منٛز گوٚو گاسہٕ لوو اننہِ، روزدر چھُ، روزُک ثواب میلی، مگر وتہِ وتہِ یُس ژٕ پکان چھُکھ، یہِ وقت مہٕ کر ضایع۔ ژٕ پَر یورٕ تہِ درود شریف، درود شریف 100، 200، تورٕ پَر بیٚیہِ درود شریف 100، 200۔ اور ماہِ مبارکس منٛز چھُ چوٗنٛکہِ 70 سۭتۍ ضرب گژھان، اتھ کٔژ سۭتۍ؟ 70 سۭتۍ چھِ ضرب گژھان۔ اتھ لگٲیتو انداز، یہِ کوتاہ گوٚو؟ عام دۄہن منٛز اگر کانٛہہ اکھ درود شریف پرِ، تتھ چھِ ژور چیٖز فرمٲومٕتۍ رسول پاک صلی اللہ علیہ وسلمو۔ کٔژ؟ کہِ أمِس درود خانس، درود پرن وٲلِس، ییٚمۍ اکے لٹہِ پوٚر درود شریف، مثلاً أمۍ پوٚر صلی اللہ علیہ وسلم، ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمو کہِ أمِس پرن وٲلۍ سٕنٛدِس نامہ اعمالس منٛز، یتھ ملٲیِک چھِ کران، یہِ ہسا یہِ ریکارڈنگ چھِ کران، تتھ بیٚیہِ چھِ لیکھان تِم، 10 نیکی آیہِ لیکھنہٕ أمِس نامہ اعمالس۔ کٔژ؟ گوٚو أمۍ کرِ 10 نیکی۔ حالانکہ کوٚرُن کیٛاہ؟ اَکے درود شریف پوٚرُن۔ 10 رحمتہٕ گٔے أمِس نٲزِل، 10 رحمتہٕ گٔے أمِس، اور 10 گۄناہ گٔیَس معاف۔ کیٛاہ گٔیَس؟ 10 درجات گٔیَس بُلند۔ کِتابَن منٛز چھُ لیکھِتھ، یہِ ژھوٚٹ عمل تہٕ یوٗت اجر، یہِ نہٕ سا چھُنہٕ بیٚیہِ کُنے عملہِ پٮ۪ٹھ دیٖنَس منٛز۔ دیٖنِ اِسلامَس منٛز چھُنہٕ کٕہٕنۍ عمل، کیٛاہ؟ کٕہٕنۍ عمل سۄ کۄس یتھ عملہِ منٛز یوٗت نفع آسہِ۔ یہِ دۄہراوٕ بہٕ بیٚیہِ۔ درود شریف کٔژ پٔرِن؟ اکھ۔ رحمتہٕ کٔژ گٔیَس نٲزِل؟ 10۔ درجات کٔتۍ گٔیَس بُلند؟ 10۔ گۄناہ کٔژ گٔیَس معاف؟ 10۔ اور نیکی کٔژ لیٚچھَس نامہ اعمالس؟ یہِ چھُ عام حالتن۔ ماہِ رمضانس منٛز پوٚر أمۍ یِہوٚے درود شریف صلی اللہ علیہ وسلم، یا یُس خۄش گوس تہٕ سُہ۔ اوٚتانۍ گٔے یِم 10 10، وۄنۍ کر تَتھ ضربِ 70۔ کیٛاہ؟ 70 ضربِ 10 کوتاہ گوٚو؟ 700۔ اَمیُک معنی گوٚو 700 رحمتہٕ گٔیَس نٲزِل، 700 درجات گٔیَس بُلند، 700 گۄناہ گٔیَس معاف، 700 نیکی آسہِ لیکھنہٕ نامہ اعمالس۔ اس لیے فرمووُکھ، عوام چھُ سمجھان، ماہِ رمضان کوٚر مےٚ وصوٗل۔ کیٛاہ سا کوٚرُم؟ اکھ روٗدُس دۄہس فاقہٕ، بیٚیہِ پوٚرُم تراویح۔ کیٛاہ پوٚرُم؟ فرمووُس، نہ، یُتُے اوس نہٕ کرُن۔ ہاں، ہۄتھ چھِ پنٕنۍ فضیلت، ہۄتھ چھِ پنٕنۍ فضیلت۔ ژےٚ ہسا اوسُے ماہِ مبارکُک اکھ اکھ سیکنڈ کامہِ منٛز انُن۔ وجہ؟ فرموو، یہِ اوس سیٖزن۔ کیٛاہ اوس؟ سیٖزنس منٛز چھا انسان وٕچھان پتہٕ؟ ہردس منٛز کُس لاگہِ پتہٕ کنگے کرٕنۍ پہرٕ پتہٕ پہرٕ مستس؟ دپان، ہے، مال چھُ والُن۔ کیٛاہ چھُ؟ مال ووت، ییٖژ کٲم چھِ کرٕنۍ، نہ چھُ کُنہِ آسان دۄہ تہٕ نہ چھُ کُنہِ آسان۔ اور حدیث پاکس منٛز چھُ بالکل صاف واضح کہِ حضرت نبی کریم صلی اللہ علیہ وسلم ٲسۍ ٲخری عشرس منٛز ہوٚل گنڈان۔ کیٛاہ؟ شد مئزرہ، یِمے الفاظ چھِ۔ یِتھ کٲٹھۍ ٲسۍ انان کانٛہہ پلو، یِتھ کٲٹھۍ پتہٕ ٲسۍ کتھ کران کیٛاہ؟ گنڈ ٲسۍ کران تتھ کپر ژادرِ، گنڈ ٲسۍ کران تتھ، شد مئزرہ۔ سوال، ہوٚل گنڈنٕچ کیٛاہ چھِ ضروٗرت؟ ہوٚل چھُ گنڈان تَمہِ ساتہٕ اِنسان، ییٚمہِ ساتہٕ تٔمِس کینٛہہ اہم کٲم چھِ آسان کرٕنۍ، تہٕ ہوٚل ٲسۍ گنڈان۔ انداز لگٲیِو، شد مئزرہ وأیقظ أہلہ۔ کیٛاہ؟ أیقظ أہلہ ونیُک معنی گوٚو، ازواج مطہراتن تہِ ٲسۍ ہُشار کران، یتھ ٲخری عشرس منٛز مہ سا شۄنٛگِو کینٛہہ تہِ۔